محمود بنین میٲنِس خۄدایس، میون حال چھُ وۄنۍ دۄہ کھۄتہٕ دۄہ بہتر گژھان۔ وٕچھ بہتر کتھ ووٚن مےٚ وۄنۍ۔ یِم دُنیا پرست چھِنا، یِم تہِ سمجھن۔ یِمن نہٕ فکرِ آخرت چھُ کینٛہہ، یِمن نہٕ مرُن چھُ یاد، یِمن صرف دُنیا پرستی باسان، سٲنۍ ترقی چھِ یِہے۔ تۄہہِ چھو پتہ یہِ کیٛاہ اوس؟ یہِ اوس چیف جسٹس۔ ریاست جموں کشمیرُک کیٛاہ اوس تَمہِ دۄہ؟ یہِ چھا لۄکٹُے عہدٕ آسان؟ یہِ چھُنہٕ أزیُک چیف جسٹس یا أزیُک جج صٲب کینٛہہ۔ ییٚمہِ آیہِ وَنہِ حظ، تَمہِ آیہِ پَکہِ۔ تَمہِ دۄہ اوس پٮ۪وان مُلکہٕ کٮ۪ن حٲکِمَن تہِ أمِس برونٛہہ کَنہِ کھڑا گژھُن۔ یہِ چھُ سُہ چیف جسٹس۔ سبحان اللہ۔ یہِ اوس تقویٰ۔ حضرت علی رضی اللہ عنہ ییٚلہِ امیر المومنین اوس، کستان سۭتۍ گوٚو مسلہٕ کھڑا۔ مسلہٕ بنیو کستان سۭتۍ۔ چیف جسٹس اوس تمہِ وقتہٕ، قاضی القضا یُس اوس تمہِ وقتہٕ، سُہ أمۍ کوٚر بُلاوا۔ کیٛاہ کوٚرُن؟ حضرت علی تہِ اوٚنُن کھڑا کٔرِتھ۔ حضرت علی یس متعلق دپان، چیف جسٹس یُس تمہِ دۄہ قاضی القضا اوس، أمۍ دوٚپُکھ اورٕ آو امیر المومنین، أمِس ترٲیِو برونٛہہ کنہِ جاے، برونٛہہ پہن۔ فرمان شاہ ولایتن دوٚپُس، بس وۄنۍ مۄکلے مےٚ اُمید ژےٚ پٮ۪ٹھ، ژٕ ہیٚککھ نہٕ انصاف برابر کٔرِتھ کینٛہہ۔ حالانکہ أمۍ دِژاو عزت، أمۍ دِژاو وقار۔ دوٚپنس، عزت دِنُک مقام چھُ الگ۔ وٕنکیٚس چھُس بہٕ ایز اے حاکمس برونٛہہ کنہِ کھڑا آمُت کرنہٕ، قاضیس برونٛہہ کنہِ کھڑا کرنہٕ۔ ییٚلہِ ژٕ مےٚ سۭتۍ یہِ رویہِ کرکھ، یُس مےٚ مُخٲلِف چھُ، وہ کیا سمجھے گا؟ ژٕ ہیٚککھ نہٕ صحیح فٲصلہٕ میٲنِس حقس منٛز دِتھ کینٛہہ۔ یہ تھا زمانہ عدل کا، یہ تھا عدل کا زمانہ۔ تہٕ بیٚیہِ یہِ پیوٚم ضِمنن یاد، چیف جسٹس کُس اوس وۄنۍ جموں کشمیرُک؟ نہ لولہٕ ہیٚیِو ناو، یِم چھِو تِم ولی باخدا، یِہنٛدِ ناو ہٮ۪نہٕ سۭتی شیطان ژلان چھُ۔ کیٛازِ یِمن چھُ قرآنن دوٚپمُت، ابلیسن دوٚپ، چٲنۍ کرکھ بہٕ گُمراہ، مگر یِمن چانٮ۪ن پوشے نہٕ بہٕ کینٛہہ۔ چٲنۍ بندٕ یِم عام آسن، تِم ورگلاوکھ بہٕ، مگر چانٮ۪ن خاصن پوشے نہٕ بہٕ۔ یِموٕے خاصو منٛز چھُ حضرت بابا داوودِ۔ ؤنِو وۄنۍ، عہدٕ کوتاہ تھوٚد اوسُس؟ عہدٕ کوتاہ بُلند اوس؟ چیف جسٹس ما چھِ لۄکٕٹ کتھ، أمِس ہیوٚر چھُے نہٕ کانٛہہ۔ اتہِ چھِ حٲکِم تہِ یِمن تہِ آرڈر کران یِہوٚے، یِمن تہِ کھڑا کران دربارس منٛز۔ یِمن ییٚلہِ انصاف مُتعلق پرٛژھُن چھُ آسان، معمولاتن مُتعلق، یِمن تہِ یِہوٚے کھڑا کران۔ ؤنِو وۄنۍ، أمِس کوتاہ عہدٕ؟ مگر ییٚلہِ محبوب العالمن نظر ترٲوٕس، آہا، کیٛاہ ترٛٲونس؟ یہِ چھِ طویل، یہِ ہسا یہِ، کہانی، مگر محبوب العالم اوس اتہِ جھیل ڈلس وضو بناوان، اورٕ اوس بابا داؤد خاکی پکان نایہِ، یِم ٲسۍ یِم ناو ٲسۍ چلاوان، یِمن ٲسۍ آسان بٔڑۍ بٔڑۍ کٔڑۍ لٲگِتھ، یِم ٲسۍ یِمن ٹھسراے گژھان۔ یورٕ کٮ۪ن ڈل کٮ۪ن لُکن ٲس لگان پتہ، اورٕ آو چیف جسٹس۔ یہِ اوس ڈیلی أمِس معموٗلٕے دۄہے۔ یورٕکۍ لُکھ ٲسۍ نیران استقبالس۔ چیف جسٹس ہسا آو، یہِ ہسا یہِ دفترس منٛز، مگر تران اوس یہِ اپارِ، أمِس آسہٕ آسان ناوٕ۔ اتہِ اوس درویش فقیٖرِ خۄداے محبوب العالم وضو بناوان۔ دوٚپنکھ، یہِ کُس چھُ؟ پننٮ۪ن خٲدِمن، یہِ کُس؟ دوٚپنس، یہِ حظ چھُ چیف جسٹس، یہِ چھُ عالم، یہِ چھُ قاضی القضا۔ تہٕ دوٚپنکھ، یِمن قاضی القضاہن کیٛاہ گوٚو؟ أمِس چھا علم سنیومُت کِنہٕ کِہیٖنۍ نہٕ؟ سبحان اللہ۔ أمِس کٔرِو نا آلو، دوٚپُس، ییٚتہِ چھُے فقیٖر اکھ دَپان، یہِ گوٚو نہٕ ییٚتہِ۔ بابا داوود خاکی دَپان، گۄڈٕ کریٛاو مےٚ چوٗنہٕ چرا، مگر گوس چیف جسٹس گژھُن۔ دوٚپُن، یُتھُے بہٕ دربارس منٛز ووتُس، لُکن اوس مےٚ وٕچھِتھ ڈر اژان، مگر مےٚ وٕچھ أمۍ سُنٛد روے تہٕ مےٚ ژاے تھر، مےٚ ژاے تھر۔ اَکے جملہٕ ووٚنُس محبوب العالمن، اَکے جملہٕ۔ دوٚپنس، ژےٚ چھُے معلوم، یُس عالمِ دیٖن ذِکرِ خۄدایہِ بغٲر کانٛہہ شاہ ترٛایہِ، تٔمۍ کیٛاہ کوٚر؟ دوٚپنس، زن تہٕ کوٚرُن اکھ نبی شہیٖد۔ اتنا کہنا تھا، بابا داؤد خاکی کا دل بدل گیا۔ أتھۍ ووٚن عاشقن، دوٚپُن، نگاہِ ولی میں وہ تاثیر دیکھی، بدلتی ہزاروں کی تقدیر دیکھی۔ اوس کتھ کُرسی؟ قاضی القضا چھِ اتھ عربیس منٛز ونان أسۍ یا اردوس منٛز۔ انگلش پٲٹھۍ چھُس تۄہہِ ونان۔ چیف جسٹس کیٛاہ گوٚو؟ سارنٕے ججن پٮ۪ٹھٕ چیف۔ یِم تَمہِ دۄہ یِم عدالتہٕ آسہٕ بنمٕژ آسان، یِمن سارنٕے اوس پٮ۪ٹھٕ کُس؟ حضرت علامہ بابا داوودِ۔ یہِ ما چھُ لۄکُٹ عہدٕ؟ دَپان یُتُے اوس وَنُن تہٕ بس۔ دوٚپُن پیٖرَس، پیٖرٕ وۄنۍ دِ مےٚ دامنَس تَل جاے۔ دوٚپُن، وۄنۍ گژھکھ نا واپس کینٛہہ؟ چیف جسٹس بنکھ نا؟ دوٚپُن، بس مۄکلیو، وۄنۍ روزٕ نہٕ بہٕ تتہِ کینٛہہ، وۄنۍ روزٕ بہٕ قدمن منٛزٕے۔ ادٕ ییٚلہِ پتہٕ قدمن منٛز روٗد، یہِ چھُ واریاہ زیوٗٹھ معاملہٕ مسلہٕ، پتہٕ سٔجِس کرٛٮ۪کھ، دوٚپُن، شُکر للہ۔ وارٕ سٔنۍزیو وۄنۍ بابا داوود خٲکی سُنٛد وۄرُس مناون والٮ۪ن، تِہُنٛد یاد کرن والٮ۪ن چھُ اکھ دعوتِ فکر۔ ووٚتھ کتہِ؟ سانٮ۪ن نظرن منٛز ووٚتھا یہِ بۄن کِنہٕ یہِ کھوٚت ہیوٚر؟ سانٮ۪ن نظرن منٛز، پننٮ۪ن نظرن ؤنِو۔ اگر بوٚڑ افسر کُرسی ژھٕنہِ ترٛٲوِتھ، دَپو، یہِ چھُ ڈوٚلمُت دٮ۪ماغ، أمِس کیٛاہ گوٚو؟ چھِنہ واریاہ دیانت دار۔ اَڑیو، میٲنِس لِسٹَس منٛز چھِ خبر کۭتیٛاہ یِم بٔڑۍ افسر ٲسۍ، مگر تِمو ژھٕنۍ نوکری ترٛٲوِتھ۔ کیٛاہ حظ یہِ؟ دوٚپُکھ، اَتہِ چھُنہٕ رُشوت بغٲر چلنٕے۔ اَتہِ اگر نہٕ پانہٕ کھیٚیہِ اِنسان، بوٚڑ افسر چھُ ضروٗری کھیٛاوناوان۔ اہن حظ، پانہٕ کرِ ہے احتیاط، مگر ییٚمِس انڈر یہِ کٲم کران، تَمہِ حُکمہٕ چھُس پٮ۪وان ضروٗری کھیوٚن، لہذا بہٕ کرٕے نہٕ نوکری۔ واریاہ ژھٕنۍ یہِ تقویٰ وٲلۍ چھِ وٕنہِ تہِ موٗجوٗد دُنیاہَس منٛز۔ ؤنِو وۄنۍ، أسۍ کیٛاہ سمجھو؟ یہِ چھُ عقلہِ کھیوٚمُت، أمِس ہے 1.5 لچھ رۄپیہِ تنخواہ اوس، أمِس کیٛاہ گوٚو؟ یہِ چھُ وۄنۍ مٔزوٗرۍ کران، مگر یہِ چھُ تٔمسٕے پتہ مےٚ کیٛازِ ترٛٲو یہِ نوکری۔ ہاں، ییٚمِس ایٖمان بچاوُن آسہِ، تٔمِس چھُ پتہ مےٚ کیٛاہ چھُ پٮ۪وان کرُن، مےٚ کٕم کٕم تکلیٖف چھِ پٮ۪وان، مےٚ کٕم کٕم مُشکِلات چھِ پٮ۪وان۔ مگر ییٚمِس ایٖمانٕچ درد آسہِ، ییٚمِس عقیٖدٕچ درد آسہِ، ییٚمِس اسلامٕچ درد، بابا داوود خٲکی سانہِ نظرِ چھُس بہٕ کران عرض، یہِ کھوٚتا کِنہٕ یہِ ووٚتھ؟ ہاں، بڑِ عہدٕ پٮ۪ٹھ ووٚتھا؟ مگر تہنٛزِ زبٲنۍ وٕچھِو، بوٗزوا وۄنۍ، یہِ کھوٚتا کِنہٕ ووٚتھ؟ نہ، بڑِ ؤنِو محبت سان سبحان اللہ۔ سانہِ نظرِ چیف جسٹس کُرسی ژھٕنٕنۍ ترٛٲیِتھ تہٕ فقیٖرس پتہٕ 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 پتہٕ۔ بیٚیہِ نہٕ یِتھ پٲٹھۍ تِتھ پٲٹھۍ۔ دوٚپُس پیٖرن، دوٚپنس، 40 چِلہٕ کڑ۔ کٔژ؟ یِم کِتاب تھاو تُلِتھ۔ کِتاب وِتاب پٔرۍ زِ نہٕ وۄنۍ۔ وۄنۍ یژھان بہٕ وَنے سۄے ہن پٔرۍ زِ۔ تھوٚو تُہۍ یاد؟ یہِ چھِ عٲلمن نصیحت۔ واریاہن چھُنہ کِتاب پٔرۍ پٔرۍ پتہٕ دٮ۪ماغٕے ڈلان۔ أڑۍ دَپان، أسۍ بنے کٕم تانٮ۪تھ۔ علمدار دَپان، عٲلمن اوسُے ہٲوِتھ بٲوِتھ، حرام ترٛٲوِتھ۔ تِم پکان، مگر بدقسمتی، اکھ کھیوٚکھ پانس، بیٚیہِ کھیاونٲوِتھ۔ توے مالہِ ایمان ثٲبت گٔے۔ کیازِ عٲلمہٕ سٕنٛز غلطی چھنہٕ لۄکٕٹ غلطی آسان۔ آ، یہِ تھٲیزیو یاد۔ امام اعظمس ووٚنُم زُو ابو حنیفہ رحمۃ اللہ علیہ، یِہوٚے اوس اکہِ دۄہ وتہِ پکان، اتہِ اوس یہِ شُرۍ گِنٛدان، اتہِ ٲسۍ گِنٛدان، دوٚپنکھ، گوٚبرا، احتیاط سانٕے گِنٛدِو، یُتھ نہٕ دب لگِوٕ۔ اتہِ اوس سمجھدار بچہٕ ہنا، دوٚپنس، امام صٲب، سون دب لگُن چھُ سہلٕے، تُہۍ پٔکِو احتیاط سان، یُتھ نہٕ تۄہہِ دب لگہِ، تُہُنٛد دب لگُن چھُ عالمس دب لگُن۔ دپان امام صٲبس گوٚو أچھو کِنۍ اوٚش چالو۔ سٲنۍ کِنۍ چھِ یہِ عام کتھا، مگر رٹن وول چھُ، أمۍ کیٛاہ ووٚن أمِس؟ دوٚپنس، سون گِرُن چھُ سہلٕے۔ امام صٲب ابو حنیفہ، ژٕ پکھ احتیاط سان۔ اگر ژےٚ لوٚگُے دب، یہِ لوٚگ عالمس دب۔ اگر ژٕ گِریوکھ، یہِ گِریو۔ اللہ، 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 سبحان اللہ۔ میانیو عزیزو، میانیو بزرگو، بہٕ کیٛاہ اوسُس وۄنۍ عرض کران؟ بابا داؤد خاکی نہِ زبٲنۍ بوزوا وۄنۍ، یہِ کھوٚتا ہیوٚر کِنہٕ یہِ ووٚتھ سانٮ۪ن نظرن منٛز؟ نہ، جواب دِیِو، واللہ چھُو۔ یِم روزگار ووزگار ژھانڈان، تِمن ترِ زیادَے پہن فِکرِ۔ یِم روزگارو موٗجوٗب پریشان چھِ۔ چھِنا؟ نیٖٹ ویٖٹ وغیرہ وٲے گٔے خبر کتٮ۪ن بِچارن ہارٹ اٹیک۔ گٔے ڈپریشنٕکۍ شکار واریاہ خبر کتٮ۪ن۔ پرنس چھنہٕ ممٲنیت کینٛہہ، مگر تیوٗت مہٕ ترٲیِو بچن دباو، یُتھ یِمن پتہٕ بِچارن دٮ۪ماغٕے گژھِ۔ ؤنِو، بابا داؤد خاکی کھوٚتا سانہِ حساب کِنہٕ ووٚتھ؟ وۄنۍ بوزوا اندیزے، یہِ کھوٚتا کِنہٕ ووٚتھ؟ شاباش، دوٚپُن، شُکر للہ۔ حالِ من ہر لحظہ نیکوتر شدس۔ ہر لحظہ، دپان، ہر قدم، ہر لمحہ چھُس بہٕ نیکوتر شدس۔ زیادٕ زیادٕ نیک بنان، زیادٕ زیادٕ رُت بنان، زیادٕ زیادٕ رٕژر مےٚ گژھان۔ دوٚپمَس، کر پٮ۪ٹھ؟ مگر گۄڈٕ کران شُکر خۄداے سُنٛد۔ مگر کر پٮ۪ٹھ؟ کِتاب آسہٕ مےٚ اوٚتام تہِ پجمٕژ۔ توجہ چھو نہٕ برابر مےٚ کُن کینٛہہ۔ کِتاب آسہٕ، کِتابن ہٕنٛدۍ انبار ٲسۍ أمِس۔ یُس چیف جسٹس آسہِ ہا، اسلٲمی طور جج آسہِ ہا، أمِس کوتاہ بوٚڑ بار مُفتی آسہِ ہا۔ أمۍ آسہٕ کِتابن ہٕنٛدۍ انبار چھٔمٕتۍ۔ مگر وۄنۍ کیٛاہ ونان؟ دپان، وۄنۍ بدلیوس بہٕ۔ وۄنۍ گٔے مےٚ نیکی حٲصِل، وۄنۍ گٔے مےٚ مراتب حٲصِل، وۄنۍ چھُس بہٕ بُلندی کُن نمان، وۄنۍ چھُس بہٕ اصلس کُن نمان۔ دوٚپیَس، کر پٮ۪ٹھ؟ دوٚپُن، شُکر للہ حالِ من ہر لحظہ نیکوتر شدس، شیخ شیخان شیخ حمزہ تا مرا رہبر شدس۔ دوٚپُن، یعنی مےٚ پیٖر بنوو حضرت شیخ حمزہ۔ اوے ٲسۍزیو نہٕ پیٖرٕ بغٲر روزان تُہۍ تہِ کینٛہہ۔ کُس بنٲیُن؟ وٕچھُن اصل پٲٹھۍ، اگر پیٖر آسہِ۔ اصل شرعی طور، سنتن پابند، شریعتُک پابند، بُرٲیو نِش بچہِ، لالچ آسٮ۪س نہٕ، طمع آسٮ۪س نہٕ، چندس پٮ۪ٹھ آسٮ۪س نہٕ نظر کینٛہہ، ٹھیٖک چھا؟ یہِ آسہِ یژھان ژٕ سنبھالُن، ژٕ شیرُن، ژٕ پوٗرُن، چون عقیٖدٕ بچاوُن، چون کردار بچاوُن۔ دامنس کٔرۍزِ تھپھ ضروٗری، کیازِ ییٚمِس نہٕ کٲنٛسہِ دامنس تھپھ آسہِ، أمِس چھُ بِگڑنُک خطرٕ آسان۔ اوے چھِ سٲنۍ یِم نوجوان کالس صُبحس بدلان، اکہِ دۄہ أکِس، بیٚیہِ دۄہ بیٚکِس، بیٚیہِ دۄہ بیٚکِس، کیازِ یِمن چھنہٕ تھپھ کُنہِ دامنس۔ تھپھ کٔرِو، تھپھ بغٲر چلیو نہٕ کینٛہہ، تھٲیزیو یاد۔ اللہ تعالیٰ کٔرنو رٕتۍ رہبر تۄہہِ نصیٖبس، رٕتۍ مُرشِد تۄہہِ نصیٖبس۔ تہٕ بہٕ یِمہٕ اصل کتھِ کُن جلدی منٛز، ٹایمٕے چھنہٕ زیادٕ وُژھ، مگر الحمدللہ مےٚ چھُ باسان تُہۍ چھِو دُعا خٲطرٕ سٲری پرٛاران انشاءاللہ الرحمن۔ اللہ تعالیٰ کٔرنو مالا مال رحمت کہِ برکت سۭتۍ۔ ییٚلہِ بابا داوود خٲکیَن کیٛاہ لیٚچھ وۄنۍ؟ ورد المریدین، کٔژ شعر؟ نہ، تُہۍ دِیِو جواب۔ کتھ لینگویج منٛز؟ پتہٕ کٔرٕن یِہوٚے کِتاب پیش پیرس۔ دوٚپُن، حضرت، یہِ بنہِ ہے کِتاب معتبر، یتھ کر تہٕ نظرِ ثانیہ۔ یتھ کر تہٕ۔ اتھ منٛز چھِ بٔڑۍ بٔڑۍ کمال لیکھِتھ پیرس۔ أمۍ سٕنٛز تعلیٖم تہِ، تربیت تہِ، درس تہِ، فقہ تہِ، مسٲیل تہِ، واجبات تہِ، فرٲیض تہِ۔ مگر پیرٕ سٕنٛدۍ کمال تہِ چھِ اتھ منٛز لیکھِتھ۔ کمال چھُ امہِ آیہِ لیکھِتھ، دپان، میون پیٖر ییٚلہِ علمدارس نِش گژھان اوس قبرِ پٮ۪ٹھ، یِتھ پٲٹھۍ زِندٕ کران کتھٕ، یِتھے پٲٹھۍ اوس میون پیٖر محبوب العالم کران علمدارس سۭتۍ کتھٕ۔ یہِ کتھ منٛز چھُ لیکھِتھ؟ ؤنِو لولہٕ۔ یہِ کَرٕچ کِتاب؟ 650 ؤری برونٛٹھ۔ یہِ نہٕ وُنہِ اَتھ تہِ وَنی بریلی۔ یِمن چھُ تصرُف گوٚمُت بریلی تصرُف۔ ییٚلہِ أسۍ اعتقادٕچ کتھ وَنو، یہِ گوٚو بریلی۔ ییٚلہِ أسۍ حیات النبی وَنو، یہِ گوٚو بریلی۔ تُہۍ بوٗزِو، یہِ کٕمو چھُ اَسہِ حیات النبی یُک اعتقاد دیُتمُت، بُزرگان دیٖنَن ہُنٛد فیضان۔ دَپان یُتُے یوت نہٕ، ییٚلہِ زٲنہٕ شاہ صٲبُن تہِ اوس گژھان۔ کُس؟ محبوب العالم۔ اَتہِ تہِ اوس یِتھَے پٲٹھۍ کران زٲنہٕ شاہ صٲبَس سۭتۍ قبرِ مِنٛز کَتھٕ۔ یہِ چھُ أتھۍ کِتابہِ منٛز لیکھِتھ، لیکھنہٕ کر آیہِ؟ 600 ؤری برونٛٹھ۔ لیٚچھ کٔمۍ؟ بیٛاکھ عنایت لیکھنس، دوٚپنس، میون پیٖر اوس بارہمولہ، کتہِ اوس؟ نٲدِہل۔ اتہِ تھوٚوُن صوٗفی اللہ داد تہٕ بیٚیہِ یِہوٚے بابا داوود خٲکی۔ دوٚپنکھ، ییٚتہِ ترٛوو مےٚ مسجد سنٛگِ بُنیاد، یوٚتام یہِ تعمیٖر گژھِ، توٚتام ییٖزیو نہٕ سرینگر واپس۔ مگر اتہِ تھوٚونکھ ؤنِتھ، دوٚپنکھ، ہیوٚر کھٔسِو نہٕ گاسہٕ والنہِ گُرٮ۪ن کینٛہہ۔ ییٚلہِ وۄنۍ کھٔسِو دۄہلے ٲسۍزیو والان، شامس ٲسۍزیو نہٕ ژونٛگ زٲلِتھ ہیوٚر کھسان کینٛہہ۔ کٔرنکھ نصیحت، یہِ کٔمۍ کٔرٕکھ نصیحت؟ پیٖرن۔ دپان پیٖر، بابا داوود خٲکی رحمتہ اللہ علیہ، دپان أسۍ ییٚلہِ پیٖر درٛاو سرینگر، اچانک پیٚیہِ ضروٗرت ہیوٚر کھسنٕچ گُرٮ۪ن گاسہٕ ترٛاونس۔ یُتھُے پیٖر صوٗفی اللہ داد ہیوٚر کھوٚت گاسہٕ والنہِ، أمۍ زول گاش، یہِ کھوٚت ہیوٚر، یکدم آو کپٲرۍ تام اَتھٕ، أمۍ ژھٕنۍ أمِس اکھ تھپیڑ، بیٚیہِ ژھُنِس ژونٛگ ژھیوٚرٲیِتھ۔ یہِ آو بۄن کُن ؤسِتھ تہٕ بامبریو۔ دوٚپُن، مسلہٕ گوٚو کھڑا، یہِ کیٛاہ دٔلیٖلہ؟ دوٚپُس، بابا داوود خٲکی پیٖرن کریٚیہِ نا نصیحت، ژےٚ مےٚ باسان نصیحتس کوٚرُتھ اُلٹہٕ پُلٹ۔ یہِ کیٛاہ دٔلیٖلہ گٔے؟ مسجد گٔے تعمیٖر۔ دپان، أسۍ وٲتۍ سرینگر وۄنۍ واپس۔ اَسہِ دوٚپ پیٖرس گۄڈٕ یِہوٚے واقعہ۔ دوٚپُن، پیٖرن دوٚپ محبوب العالمن، تُہۍ چھِوا سٲری ییٚتہِ توجہ تھٲیِتھ؟ دوٚپنس، ہے، تۄہہِ کریاو مےٚ نصیحت، ژونٛگ ٲسۍزیو نہٕ زالان ہیٚرٕ کنہِ کینٛہہ۔ اَتہِ نار لگنُک اوس خطرٕ۔ مےٚ تہِ پیٚیہِ ییٚتہِ نظرا، مےٚ دوٚپ، بہٕ دِمہٕ پننٮ۪ن مُریٖدن نظر، تِم کوٚت وٲتۍ۔ اَتہِ وُچھُم اَمے ساتہٕ میون مُریٖد کھسان ژونٛگ زٲلِتھ ہیوٚر کُن۔ سبحان اللہ۔ یہِ کتہِ پٮ۪ٹھ وُچھان یہِ؟ ؤنِو سٲری، کتہِ پٮ۪ٹھ؟ کوٚت وُچھان؟ ییٚمِس پٮ۪ٹھ نبی صٲبُن فیضان آسہِ، تٔمۍ سُنٛد کرامت چھِ یِمے آسان۔ تھوٚوُ یاد؟ وۄنۍ ما دَپی کانٛہہ، ؤنی بابا داوود خٲکی صٲبٕنۍ دٔلیٖل؟ ہنا پکناوَتھ برونٛہہ پہن، اگر اجازت دِیِو جلدی منٛز۔ کیٛازِ مےٚ پیوٚو حضرت علی یاد۔ دوٚپُن، ییٚلہِ نیکن ہٕنٛز ذِکِر ٲسِو کران، فاروق اعظم سٕنٛز ذِکِر ٲسۍزیو ضروٗری کران۔ ییٚلہِ صالحینن ہٕنٛز ذِکِر ٲسِو کران، فاروق اعظم سٕنٛز ذِکِر ٲسۍزیو۔ یہِ کُس وَنان؟ حضرت علی، بوز تٔمۍ سٕنٛز ذِکِر۔ مشکات شریف کھولکھ، حدیثن ہٕنٛدٮ۪ن کِتابن منٛز معتبر۔ جمعہ کِس خطبس منٛز ووٚتھ فاروق اعظم، اچانک دِژٕن کرٛٮ۪کھ، ساریا۔ ساریا اوس سوٗزمُت أمۍ فوجُک جنرل بٔنِتھ، فوج ہٮ۪تھ۔ نہاوند چھِ دوٗر، 900 میٖل دوٗر مدیٖنہٕ پٮ۪ٹھ جاے۔ اوٚتُے اوسُن سوٗزمُت دُشمنن خلاف لڑنہٕ۔ ساریا اوسنس بنوومُت فوجُک کمانڈر۔ اچانک دِژ فاروق اعظمن جمعہ کِس موقعس پٮ۪ٹھ کرٛٮ۪کھ، یا ساریا، الجبل، الجبل، الجبل۔ سبحان اللہ۔ جمعہ مۄکلیو، خطبہٕ مۄکلیو، صحابہٕ صٲب آے برونٛہہ کُن، دوٚپُکھ، حضرت، تۄہہِ کٔمِس کوٚروٕ آلو؟ سُہ ییٚتہِ پٮ۪ٹھ 900 میٖل دوٗرِ، تۄہہِ کیٛازِ کوٚروٕ آلو؟ دٔلیٖل کیٛاہ؟ دوٚپُن، اچانک پیٚیَم ساریاہَس کُن نظر، أتی اوسُس کران جہادٕچ ذِکِر، اَتہِ پیوٚم ساریا یاد، اَتہِ تُجِم نظر، اَتہِ پیٚیَم نظر، تِم ٲسۍ پہاڑس ییٚمٮ۪ن، یہِ کُنُے چھُو نہٕ ظٲہرا توجہ کینٛہہ۔ تِم ٲسۍ پہاڑس ییٚمٮ۪ن، تِمو اوس ترٛوومُت آرام فوجن ہٮ۪تھ، تِم ٲسۍ مےٚ آرامس منٛز وٕنکٮ۪س۔ پہاڑس ہمیٚد اوس تِمن فوج حملہٕ کرن وول، مےٚ پیٚیہِ نظر، اوے دِژ مےٚ کرٛٮ۪کھ، ہُشیار روٗزِو، یہِ نہٕ باقی حملہٕ گژھِوٕ۔ سبحان اللہ۔ اللہ اکبر۔ صحابہ دپان، اسہِ تھوٚو ڈیٹ لیکھِتھ، تٲریٖخ کوٚر نوٹ۔ امہِ پتہٕ ییٚلہِ ساریاہس تتہِ فتح میلے، پتہٕ اوس سوزان فوج گۄڈے قٲصد مدیٖنس، اسہِ ہسا میلے یا فوجس متعلق کیٛاہ معاملہٕ گوٚو۔ دپان صحابہٕ صٲب لارے بٕتھِ، دوٚپیس قٲصد صٲبا، ژٕ سوٗزکھا فاروق اعظمن ییٚمۍ حضرت ساریہن؟ آ، بہٕ سوٗزُس ساریہن۔ دوٚپنس فاروق اعظمس خوشخبری دِنہٕ برونٛٹھ چھِ أسۍ ژےٚ یژھان گۄڈٕ اکھ سوال۔ دوٚپنس سوال کیٛاہ؟ دوٚپنکھ ییٚمہِ دۄہ، ییٚمہِ وقتہٕ، ییٚمہِ تٲریٖخہٕ، ییٚمہِ وارِ آیوا تۄہہِ کانٛہہ آواز؟ دوٚپنکھ اگر نہٕ سۄ آواز سانٮ۪ن کنن ٹکرایے، اسہِ منٛز آسہِ ہے نہٕ زِندٕ کانٛہہ۔ اسی آواز نے ہمیں بیدار کیا اور دشمن کا ہم نے قلع قمع کر لیا ہے۔ ہائے ہائے۔ اللہ اکبر۔ یا رسول اللہ۔ یہ تو غلام کا حال ہے۔ یہ تو اللہ، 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 میانہِ عزیزو، اس در کے گدا بر دیتے ہیں شاہانِ زمانہ کی جھولی، محتاج کا جب یہ عالم ہے۔ 5 منٹ نِمہٕ بہٕ دُعا خٲطرٕ، تُہۍ چھِوا سٲری ہُشارٕے؟ تھٔکۍ ما؟ نہ، نہ، تَلہ یُس یُس تھوٚک سُے تُلہِ اَتھ تھوٚد۔ اللہ اکبر۔ ہُشارٕے چھُ، مےٚ دوٚپ کانٛہہ ما تُلہِ اچانک تہِ تھوٚد۔ وۄنۍ تُلِو تِم اَتھ تھوٚد، یِم 5 منٹ بوزان چھِ تیار خٲطرٕ انشاءاللہ۔ انشاءاللہ۔ اللہ تعالیٰ تھٲینو قبوٗل، کیٛازِ بڑٕ محبت، بڑٕ لول، بڑٕ شوق چھُ کوٚرمُت اَسہِ آز صوت الاولیاء والیو، لولہٕ والیو، یِمن دِیِو بھرپوٗر انشاءاللہ محبتُک ثبوت۔ پروردگارا، یتھ جماعتس یٲری۔ آمین۔ مےٚ کیٛازِ آواز کران؟ اس در کے، ییٚمہِ سُنٛد تۄہہِ فیضان چھُو حٲصِل کران، برکت چھُو رٹان، فیض چھُو رٹان، فیضانِ اونچا، فیضانِ مصطفیٰ۔ گۄڈٕ فاروق اعظمس میلیو فیضان تو اس در کے گدا بھر دیتے ہیں، نبی کے در کے گدا، اس در کے گدا بھر دیتے ہیں شاہانِ زمانہ کی جھولی، اس در کے گدا بھر دیتے ہیں شاہانِ زمانہ کی جھولی۔ محتاج کا جب یہ عالم ہے، مختار کا عالم کیا ہوگا؟ نعرہ تکبیر، نعرہ رسالت، علماء اہل سنت، علامہ عبدالرشید داؤدی صاحب، داؤدی صاحب قدم بڑھاؤ۔ سنیے، سنیے محبت کے ساتھ ایک مرتبہ یا رسول اللہ۔ اللہ اکبر۔ یا رسول اللہ۔ مرحبا۔ مرحبا۔ اللہ اکبر۔ جزاک اللہ، جزاک اللہ۔ داؤدی، داؤدی۔ محتاج کا جب یہ عالم ہے، مختار کا عالم کیا ہوگا؟ دستگیر صٲب دپان، بہٕ چھُس مردس ترٛاوان راز پننہِ سیٖنُک، سُہ گژھِ تھوٚد ؤتھِتھ۔ کبری جی نے یہِ قصیدے غوثیہ چھُ پران۔ دپان، یہِ اگر بہٕ پننہِ سیٖنُک راز ترٛاوٕ کٔمِس پٮ۪ٹھ؟ لقامہ۔ یہِ گژھِ تھوٚد ؤتھِتھ۔ مرد وۄتھِ۔ ہاے ہاے۔ دپان، اگر بہٕ نارس پٮ۪ٹھ ترٛاوٕ، یہِ گژھِ ژھٮ۪تہٕ۔ لخمد۔ نار گژھِ ژھٮ۪تہٕ۔ دپان، اگر بہٕ پہاڑن پٮ۪ٹھ ترٛاوٕ، بین الرمال، سٮ۪کھ گژھٮ۪س۔ کیٛاہ بنٮ۪س؟ اگر بہٕ سیٖنُک راز ترٛاوٕ، مرد گژھن زِندٕ، نار گژھِ ژھٮ۪تہٕ، پہاڑن گژھن۔ مےٚ دوٚپ، أمِس پیٖر ووٚنمَے آز زوتھ کمالس۔ یہِ وَنٮ۪کھ نا، یہِ کتہِ آوٕے؟ دپان، وعبد القادر مشہور اسمی، فیضان مصطفیٰ، ذرا سبحان اللہ۔ سبحان اللہ۔ وعبد القادر مشہور اسمی وجدی صاحب العین الکمال۔ دوٚپُن، مےٚ چھُ ناو عبدل، مگر جد چھُم کمال وول۔ جد گوٚو محمد رسول اللہ۔ کمال وول ووٚنُن نہٕ۔ تیٚلہِ دَپہِ ہا، وجدی صاحب الکمالی۔ گٔیاو کمال وول۔ نہ، نہ۔ دوٚپُن، وجدی صاحب العین الکمالی۔ دوٚپُن، کمالس تہِ چھُ کمال میلیومُت میٲنِس نبی سٕنٛدِ سۭتۍ۔ مےٚ دوٚپ، أمِس یہِ فیض کتہِ میلیووُے؟ دَپان، وجدی صاحب العین الکمالی، وہی رب ہے جس نے تجھ کو ہمتن کرم بنایا، وہی رب ہے۔ اعلیٰ حضرت فرماوان، وہی رب ہے، رب، رب۔ سبحان اللہ۔ اعلیٰ حضرت شرکی فتویٰ لگاون والیو، ذرا آنکھیں کھولو۔ اعلیٰ حضرت دپان، میرے نبی کو جو ملا رب نے دیا ہے۔ سبحان اللہ۔ وہی رب ہے جس نے تجھ کو ہمتن کرم بنایا، ہمتن کرم بنایا۔ مگر ہمیں بھیک مانگنے کو، ہمیں بھیک مانگنے کو تیرا آستاں بتایا، تیرا آستاں بتایا۔ تہٕ دوٚپُس، بابا داوٗد خٲکیَن یَتھ کر کَتھ۔ اَتھ منٛز کٔمۍ سُنٛد شان لیکھِتھ؟ محبوب العالمہٕ سُنٛد۔ کِتاب کٔمۍ لیٚچھ؟ تۄہہِ چھو پتہ پیٖرن کیٛاہ ووٚنُس؟ دوٚپمَس، یہِ کِتاب ٲس نہٕ ژےٚ میانہِ زمانہٕ لیکھٕنۍ کینٛہہ۔ اللہ۔ یِم ژےٚ کمال لیکھمٕتۍ چھِ اَتھ منٛز، کم از کم یِم ٲسی نہٕ میانہِ زندگی منٛز لیکھٕنۍ۔ یہِ کتہِ چھُ ٹھیٖک روزان؟ میٲنی کمال تہٕ بٕے کرٕ وۄنۍ دستخط۔ مگر دوٚپنس، مےٚ لیٚچھ تہِ اَوَے۔ سبحان اللہ۔ پیٖر ووٚنمَے، زُو، اگر بہٕ ژےٚ پتہٕ لیکھٕ ہا، یہِ لُکھ کرِہن کتھٕ۔ یہِ بنہِ ہا نہٕ ایتھینٹک کتاب، یہِ بنہِ ہا نہٕ معتبر کتاب۔ اتھ پٮ۪ٹھ کرِہن لُکھ کتھٕ، دپِہن، ہورُک یورُک چھُن روٚنمُت، پانے چھن کمال لیکھمٕتۍ۔ اوے کٔر مےٚ یہِ زیادتی، مےٚ لیٚچھ چانے زندگی منٛز، تاکہِ یِمن کمالن گژھِ چون دستخط گژھُن میانہِ پیٖرا۔ کوٚر وۄنۍ پیٖرن دستخط، مگر چھو پتہ کیٛاہ ووٚننس؟ دوٚپنس، یوٗت زیوٗٹھ اوسُے نہٕ لیکھنُے ژےٚ۔ یہِ کس چھُ لیکھان؟ یہِ کس چھُ ونان؟ لیکھن وٲلِس مُریٖدس۔ یوٗت اوس نہٕ لیکھُن، 400 زیوٗٹھ بنوومُت چھُ۔ دوٚپُن، پیٖرن، تیٚلہِ کیٛاہ اوسُم لیکھُن؟ دوٚپنس، یِژٕے ہن اوسُے لیکھُن، اسلام آبادُک ریٚشہِ مول چھُ محبوب العالمس مُریٖد۔ سبحان اللہ۔ ہرد ریشی بابا، کتیُک؟ اسلام آبادُک۔ اننت ناگ چھُو حض پتہ؟ حضرت ریشہِ مٲلۍ صٲب۔ دوٚپنس، بس یِژٕے ہن ٲسٕے ژےٚ لیکھٕنۍ، اسلام آبادُک ریشہِ مول چھُ کٔمِس مُریٖد؟ دوٚپنس، یُتُے اوسُے ژےٚ کٲفی۔ یہِ چھا کم کمال؟ ریشہِ مول کٲنٛسہِ مُریٖد آسُن؟ سبحان اللہ۔ بوٗزتو وۄنۍ جلدی منٛز۔ ییٚلہِ مُریٖد اوس نہٕ وۄنۍ ریشہِ مول کٔمِس؟ وُنہِ اوس نہٕ یِوان۔ بابا داوٗد خٲکی سوٗزُن اَکہِ دۄیہِ لَٹہِ، أمِس دوٚپ، مےٚ سۭتۍ کر بیعت۔ تُہۍ وٕچھِو، یہِ کیُتھ مُریٖد آو، ییٚمِس پیٖر اورَے ژھانٛڈِ۔ نَتہٕ چھِنہٕ یِم پیٖر ٲسۍ نہٕ مُریٖدَن ژھانٛڈان کینٛہہ، مُریٖد ٲسۍ پیٖرنٕے ژھانٛڈان۔ مگر یہِ اوسُے اَمے قٕسمُک، یہِ اوس دَپان، محبوب العالم، یہِ گژھِ مےٚ مُریٖد بَنُن۔ یِم چھِ آسان کینٛہہ اورَے کمال وٲلۍ بٔنِتھ۔ پَتہٕ چھِ دَپان، ہُہ، یِمَن گٔژھ اَسہِ سۭتۍ روزٕنۍ نِسبت ہا، اَسہِ تہِ گژھِ اَکھ فخرا۔ ییٚلہِ اعلیٰ حضرت پنٕنۍ مٲلۍ نیوٗ آلِ رسوٗلس نِش، یوٚتام ماہریرا۔ ماہریرا اوس آلِ رسوٗل پیٖر اکھ، تھدِ پایُک۔ خاندانِ رسوٗل۔ ییٚلہِ نقی علی خان رحمتہ اللہ علیہ اوس مول ییٚمِس اعلیٰ حضرت، أمۍ ییٚلہِ نیوٗ تہٕ ترٛووُن اَتہِ، أمِس کر تہٕ تربیت۔ أمۍ تُج کالہٕ کالے خلافت تہِ، اجازت تہِ، گٔدۍ تہِ تہٕ کٔرٕن أمۍ سٕے حوالہٕ۔ سبحان اللہ۔ اَتہِ ٲسۍ گٔمٕتۍ ؤری بعد یِمن اَتہِ تربیتس منٛز بِہِتھ، یِمن گوٚو رژھا یہِ ناگوارٕے، دوٚپُکھ، حضوٗر، اَسے گٔے ؤری بعد، یہِ آو اورٕ تہٕ تۄہہِ کوٚروٕ أمِس اجازت تہِ عطا، خلافت تہِ عطا، خرقہٕ تہِ عطا، گٔدۍ تہِ عطا، یوٗت کیٛاہ؟ دوٚپنس، تم بننے کے لیے آئے ہو، یہ بنا ہوا آیا ہے۔ سبحان اللہ۔ بلکہ مےٚ چھُ فخر، اگر مےٚ قیامتٕکۍ دۄہ خدا ونہِ، بول آلِ رسول تو لایا ہے کیا، تو عرض کر دوں گا، لایا ہوں احمد رضا، یا خدا یہ امانت سلامت رہے۔ آیوا کتھ وۄنۍ سمجھ؟ تہٕ وۄنۍ کیٛاہ ووٚن محبوب العالمن أمِس بابا داوٗد؟ دوٚپنس، وۄنۍ گژھ ژٕ تہٕ أمِس دپ، میون بن تہٕ مُریٖد۔ میون بن مُریٖد۔ ریشہِ مول گوٚو نہٕ تیار، کیٛازِ أمِس ٲسۍ بٲطنی طور یِوان رہبری کرنہٕ خٲطرٕ۔ ایون حضرت ابراہیمس تام تہِ چھُ لیکھِتھ، یِم تہِ ٲسۍ یِوان تربیت کرنہٕ۔ اویس قرنی اوس یِوان تربیت کرنہٕ۔ بہرحال، بابا داوٗد خٲکیَس دوٚپ پیٖرن، دوٚپنس، گژھ وۄنۍ تہٕ گوٚو۔ اَمہِ ساتہٕ اوس ریشہِ مول وۄنۍ کران نٮ۪نٛدٕ۔ کیٛاہ اوس کران؟ نٮ۪نٛدٕ۔ نٮ۪نٛدٕ چھُو سمجھان؟ زٔمیٖنَس گاسہٕ کَڑان۔ یہِ چھُنہ بۄن کُنُے۔ بابا داوٗد خٲکی آو، بیوٗٹھ یَتھ بیرِ پٮ۪ٹھ۔ تہٕ أمِس چھُ پَتہ، یہِ تُلہِ کَلہٕ تھوٚد وۄنۍ میٛانہِ موٗجوٗب تہٕ ہُہ چھُ پنٛنہِ کامہِ سۭتۍ۔ بابا داوٗد خٲکی ووٚن، دوٚپُن، آسہِ یا کم دوستہِ خۄدایا، اَتھ کَچھَس کھالہِ ہے پانَے ہیوٚر، وَننہٕ بغٲرٕے، نٮ۪نٛدو بغٲرٕے کھسہِ ہے ہیوٚر۔ یہِ ؤلی چھُ، یہِ کیٛازِ کران ییٖژ محنت، پان تھٔکراوان؟ ییٚلہِ یہِ ؤلی آسہِ ہے، یہِ دَپہِ ہے اَتھ پانَے ہیوٚر کھس۔ ہیوٚر۔ تہٕ اَتہِ گوٚو گاسہٕ ہیوٚر کھٔسِتھ۔ اَتہِ گوٚو گاسہٕ ہیوٚر کھٔسِتھ۔ کھوٚن اَتھ ہیوٚر کھٔسِتھ۔ بابا داوٗد خٲکیَس گٔے حیرانگی۔ اَتہِ دوٚپنَس، وۄنۍ اگر کمالا چھُے، وال تَن وۄنۍ واپس۔ سبحان اللہ۔ ریٚشہِ مٲلۍ دوٚپُس، ہاں جی، والن واپس گاسہٕ۔ پیٖرن کوٚر بیٚیہِ آرڈر، گاسہٕ گوٚو پننہِ جایہِ بحال تہٕ بابا داوٗد خٲکی گوٚو واپس سرینگر۔ دوٚپنَس، پیٖرٕ، تَتہِ چھَنہٕ چلان باتھا کینٛہہ۔ تَتہِ چھَنہٕ، سُہ چھُ واریاہ کٲمِل تھزرس۔ تہٕ دَپان، پیٖرن دوٚپ، وۄنۍ گژھٕ بہٕ پانے۔ سبحان اللہ۔ پیٖرن دوٚپ، وۄنۍ گژھٕ بہٕ، کیٛازِ یُتھ مُریٖد یَلہٕ ترٛاوُن چھَنہٕ لۄکٕٹ کتھا۔ کینٛہہ۔ دوٚپُن، ییٚلہِ پیٖر وۄنۍ ویٚجبیور ووت، کُس؟ حضرت سلطان محبوب العالم سلطان العارفین۔ یہِ کوٚت ووت؟ ویٚجبیور۔ ریٚشہِ مٲلۍ صٲبس دِژ کٔمۍ تام اطلاع، اورٕ آوُے محبوب العالم پانے وۄنۍ۔ سبحان اللہ۔ یہِ درٛاو یورے وۄنۍ پیدل۔ دوٚپُن، أمِس چھُ نبیَن ووٚنمُت، یہِ چھُ مےٚ معنوی اولاد۔ کُس؟ حضرت محبوب العالم۔ یعنی روحٲنی اولاد۔ ییٚلہِ یہِ اَکہِ دۄہ وُچھ بُزرگو رسول خداے، اَتہِ وُچھُکھ کۄچھِ منٛز بچہٕ ہنا أمِس نبی ہُمٮ۪ن تہٕ ییٚمٮ۪ن تُلان، ہُمٮ۪ن تہٕ ییٚمٮ۪ن تُلان، بڑٕ لول بران۔ دوٚپیَس، ٹاٹھۍ نبی، من ھذا؟ دوٚپنکھ، یہِ گوٚو تُجر شریف روزن وول میون نیٚچوٗ حضرت حمزہ۔ سبحان اللہ۔ میون روحٲنی اولاد۔ یہِ اوس نبی صٲبنہِ کۄچھِ منٛز رسول خدا أمِس پانے پرورش کران۔ کٔمِس؟ سلطان العارفین، شیخ حمزہ مخدومیَس۔ دپان، یہِ ووت وۄنۍ کوٚت؟ ویٚجبیور۔ ریٚشہِ مٲلۍ صٲبس لٔج پتہ، یہِ لاریو بُتھِ، دوٚپُن، پیٖر آو اورے تہٕ مےٚ یہِ گژھِ بے ادبی۔ یہِ درٛاو استقبالس۔ استقبالس درٛاو، مگر وٕچھ فقیٖرانہٕ درویشانہ زندگی کیٛاہ۔ أمۍ اوٚن دۄدٕ گِلاس بٔرِتھ۔ سبحان اللہ۔ أمۍ اوٚن دۄدٕ گِلاس اورے فُل تالہِ تام۔ یہِ پِلنووُن پیٖرس۔ اَکہِ حساب کٔرنس میزبٲنی، مگر دوٚیمہِ طرفہٕ دیُتنس اِشارن منٛزٕے جواب۔ دوٚپُن، ییٚمہِ موٗجوٗب تُہۍ آمٕتۍ چھِو، یتھ چھنہٕ گُنجٲیشا کِہیٖنۍ تہِ۔ یہِ چھُ فُل۔ اللہ۔ یہِ چھُ فُل۔ بہٕ واتہٕ ہۄتھ فُلس پٮ۪ٹھ وۄنۍ واپس تہٕ بہٕ کرٕ اختتام أتھی۔ خبر تۄہہِ روٗدُن ذٔریعہٕ تہٕ بہٕ پاوہو تۄہہِ یاد، مگر گۄڈٕ بوٗزِو یہِ اکھ کتھ۔ زٔمیٖنس آب۔ شاباش، یہِ تہِ گوٚو کٲفی، ماشاء اللہ۔ یہ ہے اچھی بات، ییٚلہِ کانٛہہ روزِ موضوعس سۭتۍ ٹچ کٔرِتھ، اَتی چھُ اَسہِ تہِ دِل خۄش گژھان، بوزن وٲلۍ چھِ الحمدللہ۔ تہٕ بہٕ یِمہٕ تٔتھۍ کتھِ کُن، مگر یہِ کتھ بوٗزِو، ریٚشہِ مٲلۍ صٲبن کوٚر دۄدٕ گِلاس۔ نہ، بہٕ وَنہٕ کِنہٕ بنٛد کَرٕ؟ دۄدٕ گِلاس۔ وَنوا؟ اہن حظ۔ بُزرگن ہٕنٛز ذِکِر، صالحیٖنن ہٕنٛز ذِکِر، ییٚتھس نیکن ہٕنٛز ذِکِر، میٲنۍ نبیَن فرموو، رحمت چھے نٲزِل گژھان۔ اللہ۔ بیٚیہِ چھِ یاد یِم تھاوٕنۍ، کیٛازِ یِمے چھِ ایٖمانٕکۍ بچاو، یِمے چھِ عقیٖدٕکۍ بچاو، یِمے چھِ وَتہٕ ہاوٕکۍ۔ تہٕ ریٚشہِ مٲلۍ صٲبن کیٛاہ کوٚر؟ دۄدٕ گِلاس۔ مگر یہِ اوٚنُن فُل۔ تالہِ پیٚٹھۍ۔ اوٚڑُے نہٕ کینٛہہ، برابر دَنٛد یوٚتانۍ۔ اَتھ چھَنہٕ دٔنٛدرِ تام برابر۔ اَتھ چھَنہٕ جایی۔ پِلنووُن پیٖرس۔ اِشارن منٛزٕے چھُس وَنان، زَن تہٕ دۄدٕ گِلاس دِتھ، ییٚتہِ چھُ فُل۔ یَتھ چھَنہٕ وۄنۍ بدل پیٖرٕ سٕنٛز ضروٗرت۔ کینٛہہ۔ مگر پیٖر تہِ ما اوس لۄکٹہِ پایُک محبوب العالم۔ أمۍ کوٚڑ چنٛدٕ منٛز گۄلاب پٔتٕر۔ سبحان اللہ۔ أمۍ دَپیو، یَتھ چھَنہٕ دۄدَس جاے، کینٛہہ۔ مگر پیٖرن کوٚڑ چنٛدٕ منٛز گۄلاب گۄلاب پٔتٕر۔ تہٕ یہِ ترٛووُن دۄدٕ گِلاس پٮ۪ٹھ۔ ییٚلہِ دۄدٕ گِلاس پٮ۪ٹھ پیوٚو، اَمہِ منٛز ما پیوٚو دۄد پتھرٕے، مگر گۄلاب پٔتٕر روٗد پٮ۪ٹھ کَنے۔ ریٚشہِ مٲلۍ صٲبن کوٚر سرنڈر، دوٚپُن، بس حظ، کوٚرُم حظ سرنڈر۔ وۄنۍ بنیو حظ مےٚ پنُن مُریٖد أزکہِ پٮ۪ٹھ۔ بنیو مُریٖد أتھۍ بُنیادس پٮ۪ٹھ ریٚشہِ مول کٔمۍ سُنٛد؟ حضرت محبوب العالم۔ تہٕ یہِ پیٚیہِ ضِمنَنٕے یاد، کیٛازِ یِہُنٛدُے عُرُس چھُ آز چلان، اَوَے پیٚیَم یِہُنٛد ذِکرِ خیر کرُن۔ تہٕ بہٕ یِمہٕ اختتٲمی کتھِ کُن، اگر زٔمیٖنس آب فُل آسہِ، تتھ چھا بیٚیہِ ہن ضروٗرت ترٛاونٕچ؟ مےٚ گوٚو سوال، نبی گۄڈَے رحمت لل چھا؟ رحمت لل۔ دوٚیِم، خدا لگاتار میٲنِس نبیَس رحمت سوزان۔ ترٛیٚیِم، ملائک لگاتار رحمت خدایس منگان کنہِ خٲطرٕ۔ ؤنۍ تو وۄنۍ سٲنۍ کیٛاہ ضروٗرت چھِ؟ ییٚلہِ گۄڈَے رحمت، ییٚلہِ رۄب تہِ رحمت ترٛاوان، ییٚلہِ ملک تہِ منگان، وۄنۍ کیٛاہ درود پرنٕچ اَسہِ ضروٗرت؟ اَتہِ چھا حظ کمی وۄنۍ کینٛہہ؟ بڑِ وۄنۍ وۄنۍ لولہٕ۔ کمی چھا؟ مےٚ دوٚپ۔ دوٚپ، میانہِ رۄبا، اتے چھِ ترٛےٚ چیٖز مےٚ میلان۔ نمبر 1، نبی رحمت لل۔ نمبر 2، ملائک لگاتار رحمت منگان۔ نمبر 3، خدا تہِ سوزان۔ اے خدایا، اسہِ کیٛاہ ضروٗرت، بوٗزِو بس ٲخری کتھ، اسہِ کیٛاہ ضروٗرت أمِس نبیَس وۄنۍ درود پرٕنۍ، أمۍ سٕنٛز ذِکر کرٕنۍ، أمۍ سٕنٛز ہے ژٕ پانے کران، أمۍ سُنٛد ہے بول بالا گۄڈے، أمِس ہے رحمت گۄڈے دِتُتھ، أمِس ہے لگاتار چھُکھ رحمت دِوان، أمِس ہے ملک ڈیوٹی لٲگِتھ۔ اے کریٖما، سانہِ کیٛاہ ضروٗرت وۄنۍ؟ دوٚپُن، سنو، سنو، میانیو بندو، اگر سٲیِل خیرات منگان چھُو زانٛہہ وُچھمُت، اگر غریٖب کانٛہہ وُچھمُت چھُو زانٛہہ، کُنہِ دروازس پٮ۪ٹھ گژھان خیرات منگان، اتی میلوٕ تۄہہِ درس۔ مےٚ دوٚپمس، میانہِ خداے، کیٛاہ درس میلہِ؟ دوٚپُن، ییٚلہِ فقیٖر خیرات منگنہِ چھُ گژھان، یہِ دپان، خدا کٔرِنَے یِمن بچن آباد۔ سبحان اللہ۔ یہِ کرن مٲلکہٕ سٕنٛدٮ۪ن بچن دُعا۔ شاباش، شاباش، مٲلکہٕ سٕنٛدٮ۪ن۔ ژےٚ کیٛاہ چھُ أمِس منٛگُن؟ مگر منٛگنُک انداز وٕچھ کیٛاہ چھُ أمِس۔ یہِ چھُنہٕ منٛگنٕے خٲرا۔ یہِ کرن أہنٛدٮ۪ن بچن دُعا، أہنٛدٮ۪ن کورٮ۪ن دُعا۔ دپان چھُس، یِمن کٔرِنَے رۄب آباد، یِمن دِنَے رۄب یٲری، یِمن دِنَے رۄب یہِ۔ مٲلکس گژھان دِل یَلہٕ۔ دپان، فقیٖرن کوٚر دُعا، کیٛاہ پتہ یِہوٚے ما گژھٮ۪م قبوٗل۔ یہِ یِوان تہٕ یہِ دِوان أمِس خٲرات، یہِ دِوان أمِس نقد، یہِ دِوان أمِس جِنس۔ مےٚ دوٚپُس، رۄبا، سمجھ آے عام، وۄنۍ کیٛاہ چھُ وۄنۍ ما سمجھ؟ یے مےٚ بوٗز تہِ بوزنووُم تہِ۔ دوٚپُن، سنو، میرا کوئی بچہ نہیں ہے، میرے بیٹے نہیں ہیں، میرے بیٹیاں نہیں ہیں، لیکن میرا حبیب ہے۔ سبحان اللہ۔ ہائے، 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 میرا حبیب ہے۔ اونچا، اونچا، میرا حبیب ہے۔ بیٹے نہیں ہیں، بچے نہیں ہیں، بیٹیاں نہیں ہیں، یہنٛدِ خٲطرٕ تُہۍ دُعا کٔرِو تہٕ خیرات نِیِو۔ سنو، بہٕ چھُس پانے رحمت دِوان نبیَس، سُہ چھُم رحمت للعالمین تھوٚمُت، تٔمِس چھِ ملک تہِ رحمت منٛگان۔ او لوگو، تُہنٛدِ منٛگنٕچ نہ چھَنہٕ نبیَس ضروٗرت۔ مےٚ دوٚپُس، تیٚلہِ کیٛاہ چھُکھ دَپان، پٔرِو درود، پٔرِو درود؟ دوٚپُن، خیرات منٛگُن چھُو نہ تَگان۔ مےٚ دوٚپُس، کیٛاہ کَرُن؟ دوٚپُن، فقیٖر چھُ مٲلکہٕ سٕنٛدٮ۪ن بَچَن کَران دُعا تہٕ خیرات کَران حٲصِل۔ میرے بچے نہیں ہیں، میرے بیٹے نہیں ہیں، لیکن میرا حبیب ہے۔ تم میرے نبی پہ درود پڑھتے رہو، رحمتیں لے کے جاؤ۔ سبحان اللہ۔ نعرہ تکبیر، نعرہ رسالت۔ اوے دوٚپ مےٚ کارس بنان چھِ یٲری ذِکرِ رسول کٔرِتھٕے، کٔرِو وۄنۍ فیض حٲصِل کارس۔ بنان چھِ یٲری ذِکرِ رسول کٔرِتھٕے، رحمت گژھان چھِ جٲری، رحمت گژھان چھِ جٲری ذِکرِ رسول کٔرِتھٕے۔ اے موت مرنہٕ برونٛٹھٕے للہ اشارٕ دیٖزِ، للہ اشارٕ دیٖزِ۔ مرنٕچ بہٕ کرٕ تیٲری ذِکرِ رسول کٔرِتھٕے۔ مرنٕچ بہٕ کرٕ تیٲری ذِکرِ رسول۔ پٔرِو ٲخری شعر، أسۍ کرو دُعا تہٕ بیٚیہِ سلام۔ میانہِ خدایا، یہِ محفل تھاوُن قبوٗل۔ دپان چھُ یہِ عاشق، دپان چھُ یہِ رہبر رسول زٲنِتھ، یِنہٕ کانٛہہ ژےٚ ہوش ڈالی، یِنہٕ کانٛہہ ژےٚ ہوش۔ ہوش ڈالن وٲلی نے وارا، عقیدس خراب کرن وٲلی نے وارا، بد کردار بناون وٲلی نے وارا، بد عقید بناون وٲلی نے وارا۔ قطعاً ترٲوزِن پننٮ۪ن بُزرگن ہٕنٛدِس دامنس تھپھ یلہٕ۔ بے شک۔ کیازِ یِم چھِ جوڑان رسول خدایس سۭتۍ، یِم چھِ جوڑان قرآن مجیدس سۭتۍ۔ یُس نبیس سۭتۍ جُڑیو، سُے جُڑیو خدایس سۭتۍ۔ یہِ راز تھٲیِو برقرار، کٔرِو سٲری انشاءاللہ۔ انشاءاللہ۔ ذِکرِ نبی ترٲوزِن، درود ترٲوزِن، مجالس ترٲوزِن، یِمے چھے بچاو، یِمے چھِ ایمانس حفاظت، یِمے پکناونے سجہِ وتہِ کُن انشاءاللہ۔ یِہوٚے جام چھےٚ محبت رسولُک، تاکہِ بُرٲیو نِش بچکھ، بے حیٲیو نِش بچکھ۔ ییٚلہِ ذِکرِ رسولس منٛز روزکھ، ییٚلہِ فِکرِ رسولس منٛز روزکھ، چون دٮ۪ماغ گژھِ صاف، چانہِ نظرٕ گژھن صاف، چون عیال بنی وفادار۔ ییٚلہِ گرن منٛز دیٖنُک بول بالا تھایکھ، ذِکرِ رسولُک بول بالا تھایکھ، یی چھے ہیٚچھان سجناوان صوت الاولیاء۔ ہر جایہِ کر درس و تدریس، تعلیٖم و تربیتُک بول بالا، ہر گرس واتناو عشقِ رسولُک چون۔ کٔرِو مےٚ سۭتۍ انشاءاللہ۔ انشاءاللہ۔ رہبر رسول زٲنِتھ، یِنہٕ کانٛہہ ژےٚ ہوش ڈالی، یِنہٕ کانٛہہ ژےٚ ہوش ڈالی۔ سٲیِل ژٕ تھاو ہُشٲری ذِکرِ رسول کٔرِتھٕے، سٲیِل ژٕ تھاو ہُشٲری ذِکرِ رسول کٔرِتھٕے۔ ییٚتہِ چھِ أسۍ۔